کیا اسے ایم ایس ایس مشکلات چھ تم گژھن سین حل ہر کانہہ مشکلات چھ مثلا کس کس مشکلات چھ آز اگر چھ پاور دیم چھ تومول اس دیوان تریم اس دیوان می وچھس می سٹیل اس دیوان سچ چھ بند سچ چھ بند کھانڈ اس دیوان سچ چھ بند وہ ورنہ تو اسی کوشش لوکن دیوان تو کیا چھ دیوان تومل 4.5 کلو چھ دیوان باکو چھ گلہ یوتانی چنڈ نیٹ کرو یوتانی نیٹ کرو اگر نہ گو نیٹ تہ تہ چھ تومل کنی اس وین اسکالس نے یہ کہ منسٹر بیے مطلب رتہ حساب رت جان مطلب رس نیت آسس تیل گھر سوری سون مسل حل اگر نو رت حساب بیے مسل حل گھن امید تمس پہ ویسے بزرگ ون آو نا یہ سارے سمجھ ون آو سمجھ سارے کیا دلیل کیا دلیل گئی کت کت گھن آز کیا مدعا تہد یت خطر تم ووٹ تر خدا مطلب کم خطر تروو تم ووٹ آج کم خطر پنہ غریبی موجود بیس ہسبنڈ تم بہت گر بیس بیمار داری کھینچ تم موجود تر یہ ضروری مگر ات گھس پہ فائدہ ملو یل اس فائدہ ملا تو کیا ونو اس تراہ ووٹ یہ کہ میچ بچہ یہ خدا سوال یمس سو گریجویشن کر بہت سا گھس کن مز لگن مے خاندار بچور الگ بیا بچہ کیا تم سہ پان یہ کہمہ بہمہ ہند بہت اگر تم بچہ مے کن جائیں لگن یہ امس کس واریہ شکریہ کرہ بہ تہ مگر کیا کر بہ مگر پہ چھ غریبن غربات پرچان کہین بہت سہ گھس مے کن مز سہ بچہ لگن اس غریب اہن اس تراہ ووٹ مے گھس بچہ لگن کن بیس بہت یسان تم گھر یہ پڑھ پڑھا لکھا یہ گھر بہت پہ سہ مان ثہ سہ تیوتہ پھوکل بچہ سہ مان ثہ ہیلدی سہ ہاں ہت بچور بہت تراہ مزور سہ ہاں مزور کر ہچ سہ پڑھا لکھا اصل بچہ شری نس اہن بچہ بے گزار بیس کی موجود تراو اس ونان اس گھس پن مطلب یہ گھن پور یہ پن مطلب بچہ سن بیس بے روزگاری گمت مے خاندار تک گھر بہت بچور کر کن سا سہ مزور باپ سہ کر دہ کر